بسم الله الرحمن الرحيم. ناظرين محترم، السلام عليكم ورحمة الله وبركاته. أشهد تو سيد پيام زينب ٹي وي پٹھ مخاطب پروگرام زندگی ہن سفر ہت تہندس خدمتس منز بی اکلٹی حاضر خدمت تو بیا کھ صدروار شمار ہت تہندس خدمتس منز حاضر یت پر تو یہ کت معلوم چھ زی ناظرین کرام یت پروگرامس منز چھ اسی تمن خاص تو اہم شخصیتن سیت کت کران یم کشری سری سی ادبس سیت وابستہ آسان چھ چاہے تم اہل ابا چھ آسان یا نوا خان چھ آسان یا نوا نگار چھ آسان مقصد چھ یہ آسان زی یس تمو حسینیت کے حوالہ کم چھ آسان کرمز یس تمو زندگی ہن سفر کورمت چھ آسان یس تمن تجربہ چھ آسان یم یس تمن یمو یم تمن تہند اچیومنٹس آسان چھ تہند کارنام یا آسان چھ سو چھ اس گاشراونش کوشش کران اکھ چھ اسہ ام کتھ لنج یہن یس زنی فن چھ مرسین ہن اکھ چھ فن کے حوالہ کت سپدان بی یس زنی کلا چھ امن نش آسان کلا کاری چھ آسان مرسی ادا کرنک اکھ امن طریق چھ پنن آسان تمی حوالہ چھ اس کت کران بی یم زن مرسین ہند رموز آسان چھ اوزان آسان چھ تمی حوالہ چھ کت سپدان یا اتھے پر چھ اس نوا خان نش تہ گسان تمن نش تم نوا یم زن ونکس نئس نہج پہ لیکن یہاں مقبولیت حاصل سپدان اخ پہچان حاصل سپدان تم اس بد کڑن کوشش کر تھی معلوم زی سانہ وادی اندر ونکس تم نوجوان تی بزرگ تم تم بزرگ اشخاص تم ونکس نوا لیکھان پور پرکھاوان پن نوا تم تک پہ پور پہ اتران اگر اس عروج کت کرو عروجس پہ پور اتران میری نوا کر تم واقعات پور پہ منظر کشی کر ات پہ مرسین منسان کرنام اتھے پہ نوا مز تک تو یہ نوا خان پن اہمیت پن پہچان اخرس عیسائی ادبس منو حاصل کرم تو اچھے نوا خان نش تان کتہ نوا ہمو لکھمت یا ونکس کیا کران امہ حوالہ تو کتا پیش رفت ونکس ات ادبس یہ سپز مز تو یم حوالہ تک کت سپدان تو آز تس بنفس نفیس اکس تتس اکس گامس اندر یت ناو اندر کوٹ اس پنچہ کلو میٹر دور تو اندر کوٹ اخ بہترین گام اخ سر سبز تو شاداب کل یت اندر نبر پریت جائے گسان نظر بے ثمر کل تو لک تٹھا مہمان نواز لک تو خدائے وند کریم پید کرم تو آزادری سٹھا لول بران آزادری ہن مجلس آراست کران حسینی مجلس آراست کران تو تمو نش فیض برکتس امیدوار سپدان تو یت گامس من اخ نوا نگار ونوس یس ناو چھو ماسٹر حاجی نثار حسین ملا صب چونکہ نثار صبس سو ام بروٹ تس اخ پروگرام کورمت یت من اس پور پا کت تم ست ہچن کر چونکہ وقت کی کمی کن کن تو واریو ناظرینو کور اس فون تمو لوک تس زی نثار صبس سو سا بیا اخ پروگرام تہندس ونس پہ سپد اس بی تہندس دولت خانس پہ حاضر تو ونکس بنفس نفیس اس ست نثار حسین ملا صب یم باغ مستند نوا نگار تو بیچ اس ست پیر عبد الحمید صب تم نوا خان یعنی زن تو تحریر نوا کران حاجی نثار حسین ملا صب تو تم پت کران پیر حمید صب تو تم پن زیو دیوان تم وزن ات کران ات پتہ تو پتہ تم دیرن اندر یم نوا کران تو یہ نوا بوزو اس پیر حمید صب نی زیو زم کت پہ نوا کران تو زمان آز پنس پروگرامس مس اس گھو مخاطب امن کن تو روزو نیل تہ تو بی مہمان درمیان بلکہ یمو اس مہمان کن تو گڈنت کرو اس تہ تعارف حاجی نثار حسین ملا صب شکریہ حاجی نثار حسین ملا صب السلام علیکم تو پیر عبد الحمید صب السلام علیکم وعلیکم السلام ورحمۃ اللہ تو چونکہ نثار صب تھی نوا لیکھان تو پیر حمید صب تم نوا کران چونکہ ام بروٹ تور اس تہ ست پروگرام زی تہ کافی نوا لیکھمت تو گڈنت یژھو اس زان تہ نش چونکہ اوتر ہچن اس پور پہ تہ ست کت کر پور ہچن وضاحت سپدت کی تو تہ نوا لیکھنک پن اخ انہار پن اخ انداز تہ نوا لیکھنک تو تھی زبان خدمت کران کشری زبان مجھ لکھان سہ تک گامک روزن و تو پیور کوشش تھی ان کر عام فہم الفاظ تم تم نوا مز استعمال کران تو چونکہ تہ مختلف ڈائرین پہ نم نوا لیکھمت مسودن پہ تہ نوا لیکھمت تہ گو پانزہ وری نوا لیکھان تو اس ونتو گڈنت یت سوال جواب تو تہ کیا ونک تامت ات کتابی شکل کھان دس حضور بہ ون تہ
اد بارس مز گوڑ چھس بو بی اکلٹ مشکور تہند کی توی تہ کرو تکلیف مینس دولت خانس پٹ بی اکلٹ یونک بیا کاک پروگرام میتی باسیو کی پت ملٹ روز اخ تشنگی صحیح کی بوت ہکس نو پورا وضاحت کرت پت ملٹ اور آز بی اکلٹ یا مسیتن مخاطب سپنن خاطر مینس تکلیف کرن خاطر ین خاطر ایم خاطر چھس بو تہند سٹھا معذرت خواہ تہ مشکور تس بہرحال اللہ تعالیٰ دین اس توفیق بہرحال تہد سٹھا شکریہ ادا کران شکریہ کران تہد ادا کیا تہ دوں بی اک لٹ اس موقع تہ ست کت کر بی کڑو پن قومتی وقت سٹھا مصروفیاتو باوجود چلو جزاک اللہ تعالیٰ دین تہ تزائے خیر مت جزائے خیر بہرحال یہ سفر جاری تاؤن بہن چونکہ بہ رودس ملازمت ستن آور مے ہچ نہ ات کتابی شکل دت کہیں رٹایرمنٹ پتہ یتھے بہ رٹایر ون اسس گسنس ستن مے پن اخ قریبی ساتھی آغا سید سجاد اس پرائیویٹ انسٹیٹیوشن چلاوان چھ گرین لینڈ پبلک سکول چھ مشہور یت وادی مز ونکس ماننے یوان یمن میون یہ پتم کارکردگی یس مے ایز سائنس ٹیچر روزمت اس تمو کورس بہ مجبور مجبور کیا تمو بسے تو دوست تمو دوپ نسا یس خدمت کران اوسک امی بروٹ ستھا سا پنن یہ خدمت جاری لہذا گئی مے آفٹر ریٹائرمنٹ کنو شیت کہس مز گوس بہ ریٹائر ایز ہیڈ ماسٹر ہیڈ ماسٹر گوس بہ لیکچرر بہرحال مے کور ایز ہیڈ ماسٹر جوائن تہ کہین گو کہ آرڈر اس مے نش ہیڈ ماسٹر مے کور جوائن کہین بہرحال تمو دوپ مے ثقب سا مینس ات سکولس مز ات خدمت خلق اللہ کرن بن سا تھا ون سا تنخواہ ونخواہ مگر عزت چھ ثے بہرحال یہ تنو نا کہین بہ لوگس یم کہہ وری گئی مے بس کران ایز اکیڈمک آفسر تتہ کام ونکس مے ونکس تقریباً ہت نفر ایز سٹاف ممبرس کام کران مے انڈر پانس ستن آ سہ چھ اس چیئرمین لہذا ہکس نا بہ سہ وقت کڑت کہ ات وقت راو راون بہرحال بس توت چھس بس پن کی دوستن ستن ان ٹچ اینڈ آئی وانٹ مجھے یہ دلی خواہش ہے کہ میون یہ ات پہ تھی یھان یہ کلام زینب کلام حسین علیہ الصلاۃ والسلام گوس روزن زندہ جاوید تتھے پاٹھن بس دپان امہ کت موجوب چھس بہ تہد بی اکل مشکور شکر گزار کہ تھی چھو تہد ذریعہ تم روز میون کلام زندہ تو بس لہذا ہکس نا ات کتابی شکل ونس تام دت گو کہ مے ڈائریز فل اخ زہ ڈائری مے فل کرم اور ان شاء اللہ اگر موت اور وقتن مے موقع دت ان شاء اللہ رحمٰن مے اس کو کتابی شکل دینے کے لیے کسی بھی طرح کوشش کروں گا ان شاء اللہ رحمٰن تہد دعا گھے آسن مولا گھے ساتھ آسن ان شاء اللہ حاجی صاحب ہمیں یہ بتائے چونکہ آپ 55 سال سے نوا باقاعدگی سے لکھ رہے ہیں ہمیں یہ بتائے کہ اگر کوئی نوا کمیٹی چاہتی ہے کہ مجھے نوا کی ضرورت ہے ہاں تو اس کے لیے آپ نے کیا رکھا ہے کیا فیسلٹیز آپ نے پرووائڈ کی ان کے لیے تاکہ وہ آرام سے آپ سے نوا دو طرح کی فیسلٹیز دیتا ہوں ایک فیسلٹیز کوئی ایک پارٹی آتی ہے وہ چاہتی ہے کہ ہمیں زندہ شام کا مثال دیتا بالکل. ہوں کہتا ہے زندہ شام کا واقعہ ہونا چاہیے جہاں حضرت سکینہ کی موت واقع ہوئی شہادت ہوئی کوئی اس طرح سے کوئی کہتا ہے کہ شام کی میں بتاؤں گا آپ کو میرا ایک عجیب واقعہ ہوا میں ایک دن شام غریباں کی محفل چل رہی تھی میں نکل گیا اپنے گھر سے اور ہمارے یہاں ایک دستور ہے محلے میں اکثر روشنی گل کی جاتی ہے روشنی کو بجھایا جاتا ہے شام غریباں کے دوران میں جب ادھر پہنچا جب میں نے یہ نظارہ دیکھا کہ اندھیرا تھا تو مجھے وہ نظارہ یاد آ گیا جناب زینب کبریٰ سلام اللہ علیہا اس وقت کیا کر رہی تھی جب وہ ایک خیمے سے دوسرے خیمے میں کبھی بیمار کربلا کو ڈھونڈتی تھی کبھی حضرت سکینہ کو ڈھونڈتی تھی کبھی دوسرے معصوم کو ڈھونڈتی تھی ادھر ادھر ایک دوڑ تک دو کر رہی تھی اور میں نے مجھے ایک خیال آیا ایک تخیل آیا تخیل میں نے لکھا ہے تقدیر جناب زینب بس کیا کیا لکھت اس
ویتنون پیوس دکنار خنم ناس والن پیوس حمید صاحب چونکہ تو شو نوخ خان تو شو نوخ کران کتب بار جزو تو احت زیوت تاک دیرس جناب زینب اس کیا کیا لکھت بسم اللہ کرتو یہ نوخ تقدیرس جناب زینب اس کیا کیا لکھت تقدیرس جناب تقدیرس جناب زینب اس کیا کیا لکھی تو تقدیرس جناب
Turn around.
ناتاروس تقدير الجنان زينباس كيا كيا ليكيتوس ديشيس هول ديكسي ارشو زمان تنوس تقدير الجناد زين بس كيا كيا جزاك الله ماستر حاجی نثار حسین مالا صاحب تو یم سات اس تہندی نوا وچھان چھ بوزان چھ پران چھ تو دردناک واقع چھ تو لکھمت حقیقتن یم تہ دوزدار اہل بیت آسن محبان امام آسن تو تمن رکن اش حقیقتن تکیاز تم دردناک پہلو چھ تہ نمت تم واقعاتن ہن تمن ہن منظر کشی تہ کرم چھ حقیقت چھ صرف درد درد تہندین نواہن مز گھن خاص کر جناب زینب کبراس متعلق چھ تہ بے شمار نوا لکھمت واریاہ نوا لکھمت تہ تہن سو بے کسی چھ تہ یاد کرم تہن سو تہند سہ پتر یس جناب زینب کبراس پیو کر سہ پتر چھ تہ ات مز ہومت کیا پیو جناب زینب کبراس کر تو کت پہ پیو حسینی مشن تم برون برون پکن یہ حسین سن علم پی اس برون برون پکن تو یہ پیو سہ یہ سا جائے جائے واتن یہ درس کربلا واتن پریت جائے کربلا کیا حقیقت کت پہ گو کربلا یہ تور سارے فکر امچ کرن پز پہ کرن امچ ویسنوون کربلا جائے جائے تو حسین حسین یت سو شہادت سو ویسن شہادت حسین یسنوون پریت جائے اس ون تو یہ نوا لکھو تھی ونیک تامت حصب تو کم ہی نوان چھو تھی زیادہ متاثر کرمت یت نا بار بار سہ گنگرا پانس ست تسلی چھ تو ملان کس سہ نوا چھ سہ بہ کیا ون یم سات واقعہ کربلا شو حسین تیرے لہو کی خوشبو فلک کے دامن سے آ رہی ہے یہ خون ناحق چھپے گا کیوں کر جسے یہ دنیا چھپا رہی ہے یہ شو شاعران کلام سٹھا سون کلام ہاں سٹھا سون چھ یم سات کربلا اک اک سٹپ یم سات وچھان چھ اک طرف یم سات امام حسین علیہ الصلاۃ والسلام اگر شجاعتک منظر پیش کرو تو حسین کا ثانی نہیں ملتا ہے اگر شجاعتک منظر پیش کرو تو جناب زینب کبریٰ کا ثانی نہیں ملتا ہے دربار شامس مز یت پہ تمو خطبہ دت وطن پٹ نام حسین پہ زمینس لکھان یہ ایک بڑا فلسفہ ہے یہ بوڑ بار فلسفہ چنانچہ علامہ اقبال علیہ الرحمہ لکھان اللہ اللہ بھائی بسم اللہ پدر معنی ذبح عظیم آید پسر نقش اللہ بر صحرا نوشت ستر عنوان نجات نوشت تمو لچھمت سہ عنوان مگر حسین علیہ الصلاۃ والسلام سنت یت بہ تہ پھو نا سوال بہ اگر تہ واپس سوال پرسو تہ جناب زینب کبریٰ سنز بے کسی یا حضرت سکینہ سنز بے کسی تہ کم چھو متاثر کرمت تہ ہیکو نا ات پرلل ہیکو نا واقعات کربل یم ظلم پھران چھ تت چھ باسان اکس چھ نا باسان بیاکھ پرلل کہین بیکس چھ نا بیاکھ پرلل کہین یہ سوال ونن کہ کم ہی چھنس چونکہ اگر جناب زینب کبریٰ تمس شیر دل خاتون ونان مگر یم متاثر پز پہ زیادہ کورمت چھنس مے بوزمت اک مجلس بوز مے سہ اس واشنگٹن پہ آمت اک عالم اک مجلس پڑ رہا تھا تم دپ دپن بہ ہسا چھس ونکینس یم سات وچھان چھس زندان شامس نبر کن ہسا چھ گژھان تت یم یوان چھ بار فارن ملکن ہنز یم لیڈیز مرد لوک یوان چھ تم ہسا چھ تراوان تت زندان شامس نبر کن کھلون گندنک یل سا مے اکس پرس یہ کیا وجہ حضرت سکینہ حضرت سکینہ سند دانش شامس مز تت بے کسی مز یت سدن
عینی کھٹ اوس یا جہاں کوئی ایک دوسری کو دیکھ نہیں پاتا تھا یا تو سدن صرف آواز اس دیوان یہ تاثر کہ زندہ کس تو مرد کس بہن زندہ شامل تم مناظرن تم سینن کورم سٹھا متاثر یت من جناب سکینہ باب باب کران یہ میں دنیا گئی بہ تم سز بے قسی ہند مجھے پان تر پہ قلم بد کورمت اخ نوا اخ منزندان صبح شام ودان بابس سکینہ تھو بابو بہ مشرف زندان صبح شام ودا با سکینہ پنی نی سی
وطن شگار شیس پیٹھی چھینی سی زمین زندگی روزون میں
جان کروٹ منزلا منزلا صبح شام ودال بابا سكينة سنعي بيرام هوك بما لغ هوك اكي ظلم كار خانس جزاک اللہ سٮ۪ٹھاہ رُت. تہٕ چوٗنٛکہِ ماسٹر جی تُہُنٛد یہِ مشق چھےٚ جٲری، تُہۍ چھُو نوا لیکھان، تُہۍ یہِ نوا لیکھُن تہِ چھُو سٮ۪ٹھاہ کارِ دار. تہٕ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ کانٛہہ غزل لیکھو یا قزم کانٛہہ نظم لیکھو یا تہِ کانٛہہ رُبٲیی لیکھو، أمِس چھُ آسان وسیع فیٖلڈ، مگر یُس یہِ نوا خان چھُ آسان أمِس چھُ آسان کربلٕکٮ۪ن واقعاتَن پٮ۪ٹھ نظر، أمِس چھُ آسان بِلکُل گژھِ أتھۍ اَندَر لیکھُن، بیٚیہِ گژھِ تِمَے واقعات لیکھُن یِم زَن تہٕ صحیح آسان. تہٕ تُہُنٛد کیٛاہ خیال چھُ اَتھ متعلق؟ گۄڈنِچ صٲب، یِتھ پٲٹھۍ چھُ مےٚ پٔتمِس پروگرامَس منٛز تہِ ووٚن، یُس لیکھن وول آسہِ أمِس گژھِ آسٕنۍ گۄڈنی نظر صحرایہِ کربلہٕ کٮ۪ن تِمن سارنٕے واقعاتن پٮ۪ٹھ. بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ مےٚ ووٚن تۄہہِ، یُس مےٚ سِٹی روٗز بریک یۄس مےٚ منٛزٕ لٔج سٔروِس، بہٕ روٗدُس لداخس منٛز، چوٗنٛکہِ تَتہِ چھِ سٮ۪ٹھاہ علما بَسان، بہٕ اوسُس خۄش قٕسمٔتی، بہٕ اوسُس أکِس تَتھ علاقَس منٛز ییٚتہِ شِیا برادٔری ہِنٛدۍ لوٗکھ بَسان چھِ، بہٕ اوسُس أکِس عالِم گَرَس منٛز، آغا سید مُرتضیٰ اوس تٔمِس ناو. آ، تٔمِس آسہٕ واریاہ کِتابہٕ، بہٕ کۭژاہ کِتابہٕ ہیوٚکُس، یِم کِتابہٕ مےٚ ہیٚچھِ پٔرِتھ تُہُنٛد مُطالعہ کَران. آ، بہٕ روٗدُس مُطالعہ کَران، یہِ روٗد مےٚ ایٹ دَ سیم ٹایم روٗدُس بہٕ یُس لداخس منٛز کُنُے زوٚن آسُن تَتھ کُنرَس منٛز دیُت مےٚ ساتھ، بہٕ وَنہٕ یِمہٕ کِتابہٕ روزٕ میٛانہِ سٲتھی بٔنِتھ، مےٚ ساتھ دِوان، آ میون دوست بٔنِتھ. اچھا، سۭتۍ سۭتۍ گوس بہٕ، چوٗنٛکہِ تِمن دۄہن اوس جوٲنی ہُنٛد دور، یِم واقعات تہٕ حالات کربلاہس منٛز گُزرے یِمن پٮ۪ٹھ روٗدُس بہٕ پَنٕنۍ اکھ وسیع نظر اکھ تھٲیِتھ، تِم روٗدُس بہٕ پَنٕنہِ جایہِ قلم بند کران پَنٕنِس دِلس منٛز تہِ، اور مےٚ چھُ وٕنکیٚنس تہِ سُہ جذبہٕ، تَمے جذبہٕ سۭتۍ بہٕ چھُس وٕنکیٚنس تہِ، اگر مےٚ کِتاب لَگہِ کانٛہہ یۄس واقع کربلاہس یا بوزُن آسہِ، بہٕ چھُس، بہٕ وَنو تۄہہِ، ییٚتہِ آو آغا سید باقر اَسہِ اَکہِ دۄہ، تِمو پٔر مجلِس اکھ، تِمو ووٚن اکھ شار اکھ غالبہٕ سُنٛد، اور بھی لایِنگے بازار سے اگر یہِ ٹوٗٹ گیا،
دوٚپُن ییٚتہِ آسیا کانٛہہ نفر یُس مےٚ اَتھ جواب دی اَتھ شعرَس بہٕ ووتُس یورٕ مےٚ دوٚپمَس جامہِ جم سے میرا جامہِ اسپال اچھا ہے مجلسہِ منٛز آ دوٚپُن مےٚ چھُ باسان یہِ آسہِ ماسٹر أمِس بغٲر ہیٚکہِ نہٕ مےٚ یِتھ پٲٹھۍ بیٚیہِ ؤنِتھ جواب کانٛہہ یِتھٕے پٲٹھۍ وَنو بہٕ مشہوٗر شعر چھُ لیوٗکھمُت علامہ اقبال علیہ الرحمٰن مےٚ چھُ یِتھ پٲٹھۍ وَنو بہٕ تۄہہِ فارسِیَس پٮ۪ٹھ تہِ چھُ مےٚ تھوڑا بہت نظر اکھ شعر چھُ لیوٗکھمُت علامہ اقبالن اگر پندیز درویشے پذیری ہزار اُمت بمیٖرت دوٗن میٖری بطول باش و پِنہان شو عظیٖم اثر کہِ در آغوش بیٖرے بگیٖری یتھ سٲنِس یتھ اِمام بارگاہس منٛز اوس اسہِ بوٚڑ بار عالِم اکھ بوٚڑ بار عالِم یِز پی ایچ ڈی پاسِبلی یِز پی ایچ ڈی مُتوٗ صٲب مشہوٗر چھُ آ یہِ اوس وَنان أمۍ کوٚر اکھ شعر امیُک پیش اکھ بنٛد ووٚن أمۍ اگر پندیزِ درویشے پذیٖری ہزار اُمت بمیٖرت تون میٖری یہِ اوس اَتھ پٮ۪ٹھ مےٚ باسے پَننہِ جایہِ یہِ چھُ کَران اکھ تَزَبزُب چھُ أمِس کہِ یہِ چھُ بیٛاکھ شعر ہٮ۪کان ؤنِتھ مےٚ ووٚن یورٕ بطول باش و پِنہان شو عظیٖم اثر کہِ در آگوش بیٖرے بغیری تٔمۍ ؤنۍ برملا دوٚپنَکھ ییٚمِس بُزرگہٕ سٕنٛدِ ناوٕ أمۍ سٕنٛدٮ۪ن اَمواتَن ہٕنٛدِ ناوٕ پٔرِو صلوات صلوات مےٚ چھِ پَنٕنۍ محلٕکۍ تہِ یِم یَتہِ سَدِن یِم موزیٖن تَتہِ بِہِتھ ٲسۍ تِم چھِ گواہ اَمہِ واقعٕکۍ لِہاظا چھِ اَتھ پٮ۪ٹھ نظر آسٕنۍ واقعاتَن پٮ۪ٹھ بیٚیہِ صحیح واقعات یعنی کہِ سُہ واقع پیش کَرُن یَتھ نہٕ حقیٖقتَس سۭتۍ وَس آسہِ کِہیٖنۍ مےٚ چھُ ہمیشہٕ کوٚرمُت کوٗشِش کہِ بہٕ روزٕ تِمو واقعاتو نِش چھُس بہٕ دوٗر بہٕ چھُس پَنُن قلم دوٗر تھاوان تِمو واقعاتو نِش یَتٮ۪تھ مےٚ پٮ۪ٹھ کَتھ اوٚنٛگُج نُمٲیی گژھِ مےٚ وَنہِ کانٛہہ اوٚنٛگُج تُلہِ یہِ ہسا چھُ یِنہٕ سۭتۍ چھُنہٕ تَواریٖخَس سۭتۍ یہِ واٹھ کھٮ۪وان کیٚنٛہہ لِہاظا چھُ مےٚ تۄہہِ یہِ پرٛژھُن تۄہہِ گوٚو پانٛژوَنٛزاہ ؤری وٕنیُک تامَتھ نَوا لیکھان شَدٕ مَدٕ سان نِنو اَن چھُو تُہۍ نَوا لیکھان تہٕ بیٚیہِ تہِ چھُو تِم معیٲری نَوا لیکھان تۄہہِ وٕنیُک تامَتھ مُشٲہدَس منٛز یہِ وٕچھنہٕ آمُت کُنہِ ساتہٕ لیوٚکھوُ تۄہہِ نَوا تہٕ کٲنٛسہِ تُل تَتھ پٮ۪ٹھ اوٚنٛگُج اِنسا چھُنہٕ واقع زٕ وٕنیُک تامَتھ کانٛہہ تیُتھ واقع رونما گوٚمُت تُہٕنٛزِ زِندگی منٛز کانٛہہ نَوا لیکھان کیٛازِ نہٕ یۄس مےٚ لیوٚکھمُت چھُ نَوا اَکھ ریٖسَنٛٹلی تازٕ تازَے مےٚ چھُ لیوٚکھمُت صُبحٕچ پادشاہ باے شامٕچ زَن فقیٖر باے وان ترٛٲو جِنابِ زینب اَتھ کٔر مےٚ واریاہو دوٚپُکھ ہے یِم حظ چھِ نِثار صٲب چوٗنٛکہِ بہٕ وَنو کیٚنٛہہ چھِ آسان تِم تہِ یِم خۄد نُمٲیی کَران چھِ تِم چھِ نوٗن مےٚ نۄقطہ ژارنٕچ کوٗشِش کَران کانٛہہ چھُ آسان یُس رہبٔری موٗجوٗب تہِ چھُ وَنان مگر یُس سَمجھدار آسان چھُ مےٚ چھُ لیوٗکھمُت صُبحٕچ پادشاہ باے یُس مےٚ کوٚی دورایہِ نہیں ہے کہِ شہزادی زینب سۄ ٲس ییٚمہِ ساتہٕ حضرت عباس علیہ الصلوۃ والسلام سٕنٛدِس بٲیِس ہیوٗ سُہارٕ اوس تٔمِس ٲس باسان کہِ ساری دُنیا میرِ پِچھے ہے اِمام حُسین علیہ الصلوۃ والسلامَس اوس باسان سورُے دُنیا چھُ مےٚ پٔتۍ کِنۍ کیٛازِکہِ عباس زِندہ ہے بِلکُل مگر ییٚمہِ ساتہٕ بازو عباس سٕنٛدِ نہرِ فُراتَس پٮ۪ٹھ قلم گٔے جِنابِ زینبِ کُبرٰی حظ باسیو کیٛازِ اگر بہٕ تَوٲریٖخی واقعہ تۄہہِ وَنو اَکھ جَنڈٕ ییٚمہِ ساتہٕ کیٚنٛہہ جَنڈٕ کٔرۍ پَنٕنٮ۪ن فوجیَن ہٕنٛدۍ یِم نہ سالار ٲسۍ پَنٕنہِ اِمام حُسین علیہ الصلوۃ والسلامَس اَکھ جَنڈٕ لَگوو اِمام حُسینَن تھزرَس پٮ۪ٹھ جِنابِ زینبِ کُبرٰی ٲس سۭتۍ سۭتۍ پَکان جِنابِ زینبِ کُبرٰہَن کوٚر سوال دوٚپنَس بٲے صٲبہٕ سٲری جَنڈٕ لَگٲیِتھ ژےٚ پَس جایَن پٮ۪ٹھ مگر یہِ اَکھ جَنڈٕ یُس تۄہہِ تھزرَس پٮ۪ٹھ لَگووُ اَمیُک مطلب کٔرِو مےٚ وَضاحت حُسین علیہ الصلوۃ والسلام چھِ دَپان زینب یہِ چھُ سُہ جَنڈٕ ییٚمہِ ساتہٕ ژےٚ باسی یہِ جَنڈٕ گِریو تَمہِ ساتہٕ بوز ژٕ حُسین کی کَمر ٹوٗٹ گٔیی اَکھ کُے سورا نہیں را تَمہِ پَتہٕ آسہِ نہٕ مےٚ کانٛہہ یہِ قوت کہِ بہٕ ہٮ۪کہٕ مُجادِلہٕ کٔرِتھ بہٕ ہٮ۪کہٕ یزیٖدی فوجَس سۭتۍ مُقابلہٕ کٔرِتھ تِتھ پٲٹھۍ یہِ وہ جَنڈا ہے جو عباس کی نِشانی ہے حضرت عباس علیہ الصلوۃ والسلام سٕنٛز نِشٲنی چِنانچہِ یِہوٚے ییٚلہِ مےٚ لیوٗکھ صُبحٕچ پادشاہ باے شامٕچ زَن فقیٖر باے کیٛازِ تَمہِ ساتہٕ اوس نہٕ کٕہٕنۍ سُہ ٲس پَتھ کُن دِوان سَدا نَجف کُن دِوان فریاد
بابا مےٚ حظ ٲلِکھ کٲمہٕ نارِ الکماہَس نارِ فُراتَس کُن صدا دِوان عباس اب تہٕ میرا کوئی سہارا نہیں ہے وۄنۍ یِتم کُنہِ پٲٹھۍ مےٚ کَرٕ تہٕ یَتھ أسۍ سیٚدٕنۍ وٕنکیٚس یاوری یِتھ کُن وۄتھان چھِ وۄتھان چھِ نقاد چھِ وۄتھان یِتھ یہی واقعہ نہیں ہے بلکہِ بہت دفعہ بہت دفعہ نِثار صٲب تُہُنٛد کلام روٗزِن موٗجوٗد یِہوے نوا یُس تۄہہِ لیوٚکھمُت چھُ یُس زَن تہِ شرٛکہٕ دِوان چھُ پٔزۍ پٲٹھۍ أکِس عزادارَس یُس پٔزۍ پٲٹھۍ دَردناک نوا چھُ یُس سانہِ خٲطرٕ پٔزۍ پٲٹھۍ اکھ سبق چھُ سانہِ خٲطرٕ أسۍ وَنو نا پیٖر عبدالحمید صٲبَس زِ یِم پَرن یِہوے نوا تہٕ بوزناوَن سانٮ۪ن ناظریٖنن تہِ صبحٕچ بادشاہ باے شامٕچ زَن فقیٖر باے کٔرۍ تو بِسمہِ اللہ تہٕ بوزنٲیتُکھ سٲنۍ ناظری صبحٕچ بادشاہ باے شامٕچ زَن فقیٖر باے وان تراو جناب زینب صبح فقیر باے
ان ترو جناب زینب آیس یلی کربلا داست بایر دا جزاک اللہ ماسٹر حاجی نثار حسین ملا صٲب اَسہِ ؤنۍ تو چوٗنٛکہِ تُہُنٛد یِم نوا یِم بہٕ وٕچھان چھُس تۄہہِ چھُو ڈایرٮ۪ن پٮ۪ٹھ یِم لیکھمٕتۍ یِم نوا سٮ۪ٹھاہ طویٖل چھِ سٮ۪ٹھاہ بٔڑۍ چھِ یِم نوا تۄہہِ لیکھمٕتۍ تہٕ بیٚیہِ واقعاتو سۭتۍ بھرپوٗر دَردٕ سۭتۍ بھرپوٗر پَنُن اَکھ رِدم اَکھ پَنُن اَکھ کیفیت اَکھ پَنُن اَکھ اَوزان اَتھ پَنٕنۍ تۄہہِ تہٕ اَسہِ ؤنۍ تو کوتاہ کال چھُ تَگان اَکھ نوا تۄہہِ تَیار کَرنَس چوٗنٛکہِ یِم چھِ سٮ۪ٹھاہ بٔڑۍ نوا یِم تُہٕنٛدِ نوا بعض اوقات وَنہٕ بہٕ گوٗنی صٲب بہٕ چھُس نوا لیکھان اگر بہٕ أتی شروٗع کَرٕ مےٚ چھُ کانٛہہ تیُتھ اَکھ عجیٖب اَکھ سِلسِلہ کیفیتا اَکھ باسان پانَس بہٕ چھُس لیکھان مےٚ چھِ یِم مےٚ پَنٕنۍ ساتھی اگر تُہۍ تِمَن تہِ پِرٛژھِو بہٕ چھُس یِم چھِ مےٚ کُنہِ ساتہٕ وَنان یَتھ وَزنَس پٮ۪ٹھ آ اَتھ پٮ۪ٹھ گوٚژھ کینٛہہ مِصرٕ بہٕ چھُس کَران کٲم بعض اوقات چھُ یِمن باسان بہٕ چھُس تُلان قلم تہٕ بہٕ چھُس اَمے ساتہٕ دَپان یِمن تَلا رٔٹِو دوٚگ یہِ بہٕ چھُس دِوان اَمے ساتہٕ بعض اوقات چھُ مےٚ کیٚنٛہہ عجیٖب غریٖب یہِ گژھان کہِ بہٕ چھُس رُکان رُکان چھُس بہٕ مےٚ چھُ سونٛچُن پیٚوان بہٕ کیاہ اَنہٕ کیازِ بہٕ وَنو تۄہہِ اَمہِ خٲطرٕ گژھِ آسٕنۍ اکھ بوٚڑ بارٕ چیٖز اکھ یُس اَتھ منٛز مددگار آسان چھُ دیٹ اِز ویکیبلری الفاظن ہٕنٛز بہتات گژھِ أمِس برونٛٹھ کَنہِ آسٕنۍ یُس خۄش کَرس الفاظ لاگُن سُے کَرِ فِٹ یِتھ پٲٹھۍ تۄہہِ بہٕ وَنو تۄہہِ أسۍ چھِ وَنان مولا اَمیُک معنی چھُ اکھ چھُ وَنان اکھ مانا بیاکھ چھُ وَنان بیاکھ مانا اکھ چھُ دَپان بہٕ ہسا وَنہٕ اَمہِ اَتھ ہسا چھِ سَتجی مانا مولا یِتھٕے پٲٹھۍ آ مولا یِتھٕے پٲٹھۍ چھُ لفظس تہٕ لفظس فرق پَتہٕ یِمن لفظن شیرٕنۍ کَتٕتۍ سیٚدٕنۍ کُس شُٹ گژھِ آ کُس کَتٕتۍ سیٚدٕنۍ لَگہِ لَگہِ آ بہٕ وَنو تۄہہِ واقع چھُ گژھان مےٚ چھُ ہی اِز مَے سٹوٗڈنٛٹ اِز مَے ٹاٹ بہٕ وَنو مےٚ چھُ شاگِرد روٗدمُت سُہ بوٚڑ بار عالِم اکھ چھُ وٕنکیٚنَس ہی اِز اےٚ پروفیسر رایٹ نو وٕنکیٚنَس چھُ پروفیسر سُہ أمۍ پٔر اَکہِ دۄہ مجلِس عجیٖب غریٖب مجلِس اکھ پٔر أمۍ بہٕ اوسُس پَکان محلَس ییٚتہِ محلہٕ نٮ۪بر اَنٛدٕ کھُل چھِ اَتھ وَنان یہِ اوس پَران ییٚمہِ ساتہٕ بہٕ ووتُس نزدیٖک أمۍ پوٚر دوٚپُن ییٚمہِ ساتہٕ اینڈس صحرایہِ کربلاہَس منٛز خٲتہِ مگاو فوجہِ حُسین کُنہِ روٗد نہٕ پَتہٕ ٲس جِنابِ زینب یِہٕس خراب
اکھ ناد دِوان علی اکبرس، گرا ناد دِوان شہزادٕ قٲسمس، گرا ٲس تسلی دِوان. اچھا، تۄہہِ چھُو نہٕ وٕچھمُت کانٛہہ تیُتھ تازی دارا یس وٕنکیٚنس چھِ تازی دارس؟ یُس تازی دار آسہِ أمِس چھُ اکھ انان تریش، دپان أمۍ نہ چھے نہٕ أدۍ پٮ۪ٹھٕ سُہ پٮ۪ٹھ کھیوٚن نہٕ کِہینۍ، بیاکھ انان دۄدٕ کپا دپان دۄدٕ کپ چتہٕ ژےٚ چھوتھٕے نہٕ راتہٕ دِوان. جِنابِ زینبِ کُبرا سلام اللہ علیہ چھِ ییٚمہِ ساتہٕ یہِ وٕچھان چھِ آ یہِ چھُ عٲلِم فرماوان، یہِ چھُ فرماوان ییٚلہِ یُتھ تازی دارا چھُو نہ تۄہہِ وٕچھمُت یُتھ تازی دار کربلاہس منٛز اوس امامِ سجاد، تسلی تسلی کیاہ اوس تٔمِس؟ اکٮ۪ن ٲسۍ پٲران تٔمِس زنجیٖرٕ، اکٮ۪ن ٲسِس خۭمَس دِوان نار، بیٚکہِ اَندٕ نیوٗ یۄس تٔمِس چٹھٲے ٲس یَتھ پٮ۪ٹھ سُہ اوس، اکھ ظٲلِم آو تٔمۍ دِژ تَتھ تھپھ تٔمۍ نیوٗ. یہِ جِنابِ زینبِ کُبرا سٕنٛز یہِ بے قصی، ییٚمہِ ساتہٕ مےٚ دِلَس سَنے مےٚ چھُ لیوٚکھمُت نوا، حالانکہِ سُہ چھُ بَڑٕ پَسنٛد نوا، سُہ چھُ بَڑٕ مقبوٗل وَدان ٲس بایَن جِنابِ زینبِ کربلا، تُہۍ گوٚو بایو پانَس بہٕ گٔیَس پیکَس دربل. پیٖر حمید صٲب، کِتھ پٲٹھۍ دِژوٕ تۄہہِ آواز اَتھ نوَس؟ وَدان ٲس بایَن جِنابِ زینب دَرِ میدانِ کربلا love.
چم بشات مل سوی علی اصغر یس آتی دے خور ملا توی گو بایا پانس پانس بگیس بے کسر بلا مشات مل سوی علی اصغر یس آتی رے خور ملا توی گو بایا پانس پانس بگیس بے کسر بلا دیوار سہان گو شہید اکبر سنو جوان شبی پیغمبر سگری پیوادی صدا دلاور تکان بابو چنی مدد کر وال سہان گو شہید اکبر سنو جوان شبی پیغمبر سگری پیوادی صدا دلاور تکان بابو مدد کر دکھ کھم گو امام حسینس دعو لارار پری ملا توی گو بایا پانس پانس بگیس بے کس دری بلائی پتری دکھ کھم گو امام حسینس دعو لارار پری ملا توی گو بایا پانس پانس بگیس بے کس دری بلائی میرو دلال ون یتیم معصوم بی بے مارے کربلا توی گو بایا پانس پانس مے بائی مرگن کوروم کمر کھم کھم نارا دلاس دیت نم زنجیر آئی زنجیر کریم دیو معصومن پیوار امامس امام نیوہم مے بائی مرگن کوروم کمر کھم کھم نارا دلاس دیت نم آئی زنجیر کریم دیو معصومن بیمار امامس امام نیوہم کچم نادک برست قسمس کنی کنی توم توی اکھا توی گو بایا پانس پانس بگیس بے کس دری بلا جسم نادک برست قاسمس کنی کنی توم توی اکھا توی گو بایا پانس پانس بگیس بے کس دری بلا جزاک اللہ جزاک اللہ ماسٹر حاجی نثار حسین ملا صٲب أس كرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یِم تۄہہِ نوا لیٚکھمٕتۍ چھِ گۄڈٕ کۭتیٛاہ نوا بوزو أسۍ تُہٕنٛدۍ کۭتیٛاہ نوا پَرو أسۍ تُہٕنٛدۍ تہٕ کِتاب چھےٚ بٔڑۍ بٔڑۍ ڈایری چھِ تُہٕنٛز بٔڑۍ بٔڑۍ تہٕ اگر حقیٖقت بوٗزِو تشنہِ لب چھُ وٕنہِ تہِ چھُ اوس دِل یَژھان تُہُنٛد یِم نوا بوزو یِم سَروہوکھ یِم پَروہوکھ تِکیٛازِ یِم چھِ تِم نوا پٔزۍ پٲٹھۍ یِم دَردناک نوا چھِ یَتھ منٛز چھِ قٕصَے حضرت زینب کُبرٰی سُنٛد تۄہہِ بیان کوٚرمُت کۄس أسیٖری پیٚیہِ جِنابِ زینب کُبرٰہَس تُلٕنۍ کۄس بے قٕسی پیٚیہِ جِنابِ زینب کُبرٰہَس وٕچھِنۍ اِنسان یُس زَن اگر درد منٛد دِل تہِ آسہِ سُہ دِل تہِ وَدِ تِم ٲسۍ تہِ ہارُن ٲسۍ حقیٖقتَن یِمو نوا سۭتۍ تۄہہِ کَرنٲیِو اَسہِ یِم زَن تُہٕنٛدۍ پَنٕنۍ یِم نوا چھِ تِمَن ہٕنٛز زان کَرنٲو اَمہِ باپَتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تہٕ بیٚیہِ کَرو أسۍ پیٖر حمید پیٖر عبدالحمید صٲبُن تہِ شُکریہ زِ یِمو پٔرۍ یِم نوا یِمو چھِ پَنٕنۍ آواز دِژمٕژ یِمو چھُ وَزَن یِمَن عطا کوٚرمُت یَتھ منٛز تُہٕنٛز رہنمٲیی تہِ تُہٕنٛز رہبٲری تہِ ٲس تہٕ یہِ ہَسا یہِ أسۍ کَرو بیٚیہِ اَکہِ لَٹہِ تُہُنٛد شُکریہ اَمہِ باپَتھ زِ تۄہہِ دِتوٗ اَسہِ پَنُن قۭمتی وقت بیٚیہِ دِتوٗ پَنُن قۭمتی ٹایم اَسہِ بیٚیہِ دِتوٗ یِمَن نَوہَن مُتعلِق کَرو زان نِثار صٲب بہرحال بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ پان تۄہہِ شُکُر گُزار
زینب ٹی وی چینلہِ ہُنٛد چھُس بہٕ سٮ۪ٹھاہ مشکوٗر. تُہۍ چھِو اَتھ وَتھ بَو دِوان, تُہۍ چھِو یوٗتاہ تکلیٖف برداشت کران. بہٕ چھُس پانہٕ, مےٚ چھُ اَمہِ کَتھِ ہُنٛد پانَس احساس کہِ آپ کِتنی تکلیٖفیں برداشت کر کے دوٗر دوٗر گاوَن منٛز جاتے ہیں. میرے جیسے ناچیٖز اِنسانوں کو ایک آپ سے ایک حوصلہ ملتا ہے. اگر مےٚ ہِیَن تُہنٛدِ اَمہِ حوصلہٕ افزٲیی ہُنٛد سٮ۪ٹھاہ مشکوٗر. چوٗنٛکہِ کِتابہِ کربلا چھِ سُہ اکھ کِتاب اکھ, اگر أسۍ کو تا عُمر کھول کر پَڑا جایے, اَتھ ہیٚکو نہٕ اَتھ ہیٚکہِ نہٕ اَنٛد لٔگِتھ زٕہٕنۍ. لِہٰذا تُہۍ تہٕ بہٕ, اَسہِ کرو یِہوے اللہ تعالیٰ ہَس کُن دُعا, اللہ تعالیٰ دِیِن تۄہہِ تہِ حوصلہٕ تہٕ ہیٚمَتھ یہِ مِشن برونٛٹھ کُن پَکناونُک. مےٚ تہِ دِیِن اللہ تعالیٰ اگر عُمر اِجازت دی, مےٚ تہِ دِیِن خۄداوَنٛد کٔریٖم یہِ جذبہٕ تہٕ یہِ حوصلہٕ کہِ بہٕ تھاوٕ یہِ کٲم جٲری کربلاہَس پٮ۪ٹھ لیکھُن. اللہ تعالیٰ کٔرِن اَسہِ تہٕ تۄہہِ دُنیِہِکۍ سٲری مُشکِلات آسان. واخر دعوانا ان الحمد للہ رب العالمین. بہرحال ناظرین, یہِ محترم, تۄہہِ آسہِ أزیُک یہِ پروگرام سون وٕچھمُت یَتھ منٛز حاجی نِثار حُسین مَلا صٲبَن پَنٕنٮ۪ن نَوہَن مُتعلِق اَسہِ زان دِژٕ. تِم نَوہ کٔرۍ پُردَرٕد نَوہ, پُردَردناک دَوہ کٔرۍ, یَتھ منٛز پیٖر عبدالحمید صٲبَن تہِ یِمَن اَتھ پوٗرٕ پوٗرٕ ساتھ دیُت. تہٕ یہِ سِلسِلہٕ روزِ جٲری تہٕ أسۍ چھِ کوٗشِش کَران یی زِ پیامِ زینبٕچ ٹیٖم چھِ بھرپوٗر یہِ کوٗشِش کَران زِ تۄہہِ گٔژھ نٔو نٔو زانکٲری بہم سَپدٕنۍ, بیٚیہِ گٔژھ نَیہِ نَیہِ نَوہ خانَن یا نَوہ نِگارَن سۭتۍ تُہُنٛد مُلاقات گژھُن, یِم حُسینیت کہِ حوالہٕ کٲم چھِ کَران, یِم حُسینیتَس پٮ۪ٹھ نَوہ لیکھان چھِ. تہٕ أسۍ چھِ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد اَمہِ خٲطرٕ شُکُر زِ کَران زِ تُہۍ روٗدِو برابر اَسہِ سۭتۍ یَتھ پروگرامَس منٛز. بہرحال دِیِو وۄنۍ پیامِ زینب کِس پوٗرٕ ٹیٖمَس ییٚتھی نِس اِجازت تہٕ تُہۍ بِہِو خۄدایَس حوالہٕ. فی امان اللہ, خۄدا حافِظ و ناصِر.